السلام علیکم، آز بناوو أسۍ مزٕدار پراٹھ۔ تہٕ اتھ منٛز کرو أسۍ کۄکر سیٖن استعمال، بیٚیہِ ٲلوٕ تہٕ گنڈٕ۔ تہٕ یتھ منٛز کرٕ بہٕ پیور کٕنکہٕ اوٹ استعمال، ییٚمہِ سۭتۍ یتھ واریاہ مزٕ گژھِ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم أزِکۍ پراٹہٕ پسنٛد تہِ تہٕ تُہۍ بنٲیِو تہِ۔ پٔکِو کرو أسۍ جلدی جلدی شروع أزِکۍ خاص کۄکر پراٹھ۔ مےٚ نیوٗ یہِ شیٖشوٗ بانہٕ، اتھ پٮ۪ٹھ تھاوٕ بہٕ چھٲنۍ تہٕ بہٕ ترٛاوٕ یتھ 450 گرام یہِ کٕنکہٕ اوٹ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پیور کٕنکہٕ اوٹ استعمال کران۔ یہِ چھُ چھانُن ضروٗری، تِکیازِ یتھ ٲٹِس منٛز چھِ کٕنکہٕ کوٚش، سُہ چھُ ضروٗری کڑُن، اسی لیے چھانہون أسۍ یہِ۔ وٕچھِو حظ، کوٗتاہ کوٚش روٗد ییٚتھۍ چھانہِ منٛز۔ تہٕ چھٲنِتھ ژھٕنہٕ بہٕ یہِ کوٚش دٲرِتھ۔ تہٕ اوٹ چھُ اَسہِ تیار۔ یَتھ ترٛاوٕ بہٕ نوٗنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یَتھ تِلَس زٕ چمچہٕ لۄکٹی لۄکٹی، تہٕ رَلاوُن بہٕ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ ژھۄکہٕ بول آب ٹھٔہرۍ ٹھٔہری، تہٕ مانٛڈَن بہٕ یہِ صحیح۔ تہٕ یِتھ کٔنۍ أسۍ عام ژۄچہِ چھِ بَناوان، یِتھَے کٔنۍ مانٛڈو أسۍ یہِ اوٹ۔ یہِ چھُ جلدی جلدی مانٛڈنہٕ یِوان، تِکیٛازِ یہِ چھُ نرم آسان، بیٚیہِ چھُ یہِ پیور کٕنکہٕ اوٹ تہِ، تہٕ یہِ اَصٕل پٲٹھۍ مانٛڈنہٕ۔ تُہۍ ہیٚکِو یَتھ منٛز مٲدٕ تہِ استعمال کٔرِتھ یِم پراٹھ بَناونَس منٛز۔ پٮ۪ٹھٕ تھاوو أسۍ یَتھ دٔج، تھاوو أسۍ یہِ أڑِس گنٹَس یِتھَے کٔنۍ۔ مےٚ نی یَتھ پلیٹَس منٛز کۄکَر سیٖنہٕ زٕ پیٖس لۄکٹی، تہٕ یِمَن کَرٕ بہٕ نیُک نیُک، تہٕ اَمہِ پَتہٕ نیُک نیُک کٔرِتھ ترٛاوَکھ بہٕ یِم مِکسی جارَس منٛز، پٮ۪ٹھٕ تھاوٕ بہٕ ڈَکھنہٕ، تہٕ یَتھ کَرو أسۍ مِہیٖنہٕ مِکسَر گرٛایِنٛڈرَس سۭتۍ۔ وٕچھِو حظ، یہِ چھُ تیار۔ اَمہِ پَتہٕ اَنہِ مےٚ یِم ٲلوٕ ترٛےٚ لۄکچی لۄکچی، اَتھ تُلو أسۍ دٮ۪ل تہٕ یَتھ کَرو أسۍ کدوٗکش۔ وٕچھ حظ، یہِ تھاوو أسۍ سایڈَس کُن۔ بیٚیہِ اوٚن مےٚ یہِ گَنٛڈٕ اَکھ، یَتھ تہِ کَرو أسۍ کدوٗکش تہٕ یہِ تہِ چھُ اَسہِ تیار۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو، تَمہِ منٛز ترٛاوٕ بہٕ رِفاین تیٖل زٕ چمچہٕ لۄکٹی۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ زیُر اَڑیُک اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یِم گَنٛڈٕ تہِ اَتھ اوٗرۍ۔ تہٕ کَرو أسۍ ہلکہٕ فرٛاے، تَلہٕ تھاوو أسۍ گیس لوٚتُے۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ یِم ٲلوٕ تہِ اوٗرۍ کدوٗکش کٔرِتھ۔ ٲلوٕ کَرہوکھ أسۍ گَنٛڈَن سۭتۍ ہلکہٕ فرٛاے، یِم گژھن لایٹ برٛاوُن گژھٕنۍ، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ کۄکَر سیٖن تہِ اوٗرۍ، یَتھ اَسہِ یہِ مِہیٖنہٕ کوٚر۔ تہٕ چمچہٕ سۭتی رَلاوہون، یوٚت کال یہِ لایٹ برٛاوُن گژھِ۔ وٕچھِو حظ، اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یِم نیٖلۍ مرژٕوانٛگَن اَکھ زٕ ژٔٹِتھ، نیُک نیُک کٔرِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ وۄزُل مرژٕوانٛگُن تہٕ یہِ مرژٕوانٛگَن بیول یَتھ تھوڑا سا۔ بیٚیہِ ترٛاوہوس گرم مسالہٕ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس بہٕ یِم مرژٕوانٛگَن کَمٕے تھوڑا سا، رَلاوہون أسۍ یہِ بیٚیہِ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ رۄہنہٕ پیسٹ چمچہٕ اَکھ، تہٕ یہِ تہِ رَلاوَن بہٕ ییٚتھۍ سۭتی۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ تھوڑا سا دانہِ وَل ژٔٹِتھ، بیٚیہِ ترٛاوٕ بہٕ نوٗنہٕ چمچہٕ اوٚڑ یَتھ۔ تہٕ صحیح پٲٹھۍ رَلٲوِتھ کَرَن بہٕ یہِ تیار تہٕ تھاوَن بہٕ یہِ سایڈَس کُن وۄنۍ۔ تہٕ وۄنۍ چھُ سون اوٹ تہِ تیار، اوٚڑ گنٹہٕ گٔژھِتھ۔ یَتھ دِمہٕ بہٕ بیٚیہِ مانٛڈ۔ اوٹ مٲنٛڈِتھ لاگو أسۍ وۄنۍ پراٹھ بَناوٕنۍ۔ بہٕ تُلہٕ یَتھ ٲٹھ تھپھ، تھوڑا بٔڑٕے پَہَم، تہٕ لاگہٕ بہٕ پیڑٕ بَناوُن۔ مےٚ تُل تھوڑا سا بوٚڑُے ڈبل سایز، یَتھ أسۍ ژوٚٹ چھِ بَناوان۔ تہٕ بَنیو اَسہِ اَکھ پیڑٕ، یہِ تھاوٕ بہٕ پلیٹَس منٛز یِکُن۔ تہٕ یہِ گوٚوُس دوٚیِم، ترٛیٚیِم، ژوٗرِم تہٕ پوٗنٛژِم۔ پانٛژھ بٔڑۍ بٔڑۍ پیڑٕ بَنے اَسہِ، مطلب کہِ اَسہِ بَنَن پانٛژھ بٔڑۍ بٔڑۍ پراٹھ۔ تہٕ وۄنۍ لاگو أسۍ یَتھ ژوٚٹ بَناوٕنۍ۔ وٕچھ حظ، بہٕ پھٔہلاوٕ یہِ تہٕ پھٔہلٲیِتھ دِمہٕ بہٕ یَتھ منٛزٕ باگ یِہوٚے سَنیر ہیوٗ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ چمچہٕ سۭتۍ یہِ مسالہٕ یُس اَسہِ تیار کَریو۔ وٕچھِو حظ، وۄنۍ وَٹو أسۍ یہِ اونٛگجو سۭتۍ۔ وٕچھِو حظ، اَنٛد وَٹہوس تہٕ بَناوو أسۍ یہِ وۄنۍ یَتھ پیڑٕ۔ وٕچھِو حظ، پیڑٕ بَنیو اَسہِ، یہِ گوٚو تیار۔ اَمہِ پَتہٕ چھُ مےٚ یہِ چکلا، تہٕ اَتھ چکلَس پٮ۪ٹھ ترٛاوٕ بہٕ ٲٹۍ پھٮ۪کھ تہٕ تھاوٕ بہٕ یہِ پیڑٕ ییٚتھۍ پٮ۪ٹھ تہٕ لاگو أسۍ یہِ بیلنہٕ سۭتۍ وۄنۍ پراٹھہٕ بَناوُن۔ وٕچھ حظ، یِتھ کٔنۍ أسۍ ژوٚٹ چھِ پھٔہلاوان، یِتھَے کٔنۍ پھٔہلاوان أسۍ یہِ تہٕ دِمہوس زیچھر تہٕ بَناوو أسۍ گول گول پراٹھہٕ۔ وٕچھِو حظ، کیُتھ پراٹھہٕ بَنیو اَسہِ، ماشاء اللہ، چھُ تیار۔ وٕچھِو حظ، اَمہِ پَتہٕ تھاوٕ بہٕ گیسَس پٮ۪ٹھ یہِ تٲو، ژۄچہِ تٲو، أتھۍ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ پراٹھہٕ وۄنۍ۔ تہٕ اَنہون اَکہِ سایڈٕ، دِمہوس بیٚیہِ سایڈٕ تہِ پھیُر، تہٕ پٮ۪ٹھٕ مَتھٕ بہٕ وۄنۍ یَتھ گٮ۪و۔ گٮ۪و مَتھٕ بہٕ ییٚمہِ برٛشہِ سۭتۍ یَتھ، تہٕ گٮ۪و مَتھوس تھوڑا سا زیادَے پَہَم، تِکیٛازِ پراٹھَس منٛز چھُ گٮ۪و لَگان زیادَے پَہَم، اَتھ چھَنہٕ کنجوٗسی کَرٕنۍ کینٛہہ۔ پٮ۪ٹھٕ ترٛاوَس بیٚیہِ سایڈٕ بیٚیہِ گٮ۪و۔ وٕچھِو حظ، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ تیار، کالہٕ یہِ وۄزُل ہیوٗ گژھِ۔ وٕچھِو حظ، آرام سان دِمو أسۍ یَتھ پھیُر پھیُر۔ وٕچھِو حظ، کیُتھ وۄزُل گوٚو یہِ۔ پراٹھ چھُ سون تیار تہٕ بہٕ تھاوَن یہِ پلیٹَس منٛز گۄڈٕنیُک۔ یہِ گوٚوُس دوٚیِم پراٹھ، یہِ کَرَن بہٕ تیار تہٕ یہِ ترٛاوَن بہٕ دوٚیِم یَتھ پلیٹَس پٮ۪ٹھ۔ یہِ گوٚو ترٛیٚیِم، یہِ گوٚو ژوٗرِم پراٹھ، یہِ گوٚوُس پوٗنٛژِم پراٹھ۔ ماشاء اللہ، وٕچھِو حظ، پانٛژھ پراٹھ بنے اَسہِ مَزٕدار۔ وٕچھِو حظ، گول گول، تہٕ مےٚ تُل یہِ پیٖزا کٹر تہٕ یَتھ کَرٕ بہٕ یِتھ کٔنۍ ژور پیٖس۔ وٕچھِو حظ، تہٕ یہِ تھاوَن بہٕ وۄنۍ پلیٹَس پٮ۪ٹھ سجٲیِتھ یِتھ کٔنۍ۔ تہٕ بیٚیہِ تھاوٕ بہٕ یَتھ یہِ آنچار، یہِ چھُ سُے گرکُلی آنچار، تہٕ بیٚیہِ تھاوَس زامُت دۄد تہٕ أتھۍ سۭتۍ تہِ کھٮ۪مہون یِم مَزٕدار پراٹھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ پراٹھ ضروٗر پسنٛد آمٕتۍ، تُہۍ تہِ بنٲیزیو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔